بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. آز چھُ اَسہِ عنوان تسہیل تلاوت کے اقدامات۔ یہِ چھُ ژوٗرِم مرحلہٕ۔ مےٚ کریو تۄہہِ اوترٕ عرض، اگر تۄہہِ یاد آسہِ، ترٛٮ۪ن مرحلن منٛز چھُ زیادٕ پہم تاریخ حفاظت قرآنٕچ بحث، مگر بیٚیہِ زٕ بحث چھِ۔ مٲنۍ تو پوٗنٛژِم مرحلہٕ چھُنہٕ خاص کینٛہہ، لیکن ژوٗرِم مرحلہٕ چھُ تیٚلہِ تہِ کینٛہہ نتہٕ کینٛہہ۔ چوتھا مرحلہ، یُس زن آز چھُ اَسہِ سبق پرُن، عنوان چھُ تسہیل تلاوت کے اقدامات، سٹیپ کمہِ خٲطرٕ؟ قرآن پاکہِ تلاوت کہِ سہل کرنہٕ خٲطرٕ۔ قرآن پاکہِ تلاوت کرنہٕ خٲطرٕ تسہیل، سہل، امہِ خٲطرٕ کیٛاہ آے اقدامات کرنہٕ، سٹیپ تُلنہٕ، تِمن ہُنٛد تذکرٕ چھُ آز۔ کیٛازِ کہِ راتھ تام پوٚرُو تۄہہِ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، یُس زن مصحف شریف کرنو حضرت زید بن ثابت وغیرہ صحابہن ہتہِ جمع باضٲبطہٕ ترتیب، تتھ پیوٚو ناوٕے پتہٕ مصحف عثمانی، اور تتھ چھُ وننٕے وۄنۍ نسخۂ ام، یِتھ کٔنۍ راتھ تہِ عرض کوٚر۔ ساری نسخۂ ام چھِ ونان ابوبکر صدیق سٕنٛدِ نسخس، یتھ چھِنہٕ ونان نسخۂ ام کینٛہہ، یتھ چھِ ونان مصحف عثمانی۔ چلو، حضرت عثمان غنی رضی اللہ تعالیٰ عنہ ییٚلہِ یہِ کارنامہٕ انجام دیُت، یُس زن راتھ تۄہہِ درسس منٛز بوٗزوٕ، امہِ پتہٕ گٔے کٲم، اُمتُک اجماع سپدیو۔ کتھ پٮ۪ٹھ؟ اُمتُک اجماع سپدیو یتھ کتھِ پٮ۪ٹھ کہِ قرآن کریم نسا لیکھون نہٕ أسۍ خط مصحف عثمانی ورٲے کُنہِ تہِ خطس اندر۔ یعنی یُس زن اتھ چھِ ونان ادر وٲڈزن منٛز، بیٚیہِ الفاظن اندر رسم عثمانی، رسم الخط، یُس زن حضرت عثمان غنی رضی اللہ عنہ سٕنٛدِس مصحف شریفس منٛز آو مقرر کرنہٕ، اتھ پٮ۪ٹھ گوٚو اُمتُک اجماع کہِ اتھ خلاف ورزی کرٕنۍ نسا چھنہٕ وۄنۍ جٲیز کینٛہہ تہِ۔ ٹھیک، پوائنٹ نمبر 1، یُس زن مصحف عثمانی گوٚو تیار، اس کی خلاف ورزی کرنا جائز نہیں، اجماع گوٚو صحابن۔ نمبر 2 پوائنٹ، صحابہ رضی اللہ عنہم اجمعین اور تابعین رحمہم اللہ تعالی ٲسۍ یِمن مصحف عثمانیس چونکہ آیہِ بناونہٕ، مصحف عثمانیس آیہِ بناونہٕ چونکہ واریاہ کاپی، یِم زن مصاحف عثمانی ٲسۍ، صحابہ تہٕ تابعین ٲسۍ، یِموٕے مصحفو تل کران نقل باقی نسخہٕ، اور بٔڑِس پیمانس پٮ۪ٹھ کٔر حضرات صحابہو قرآن پاکٕچ اشاعت، پبلش، یتھ آز ونان چھِ پبلشنگ۔ پبلش کوٚر حضرات صحابہو تہٕ تابعینو واریاہو نسخن اندر یِمے مصحف عثمانی مد نظر تھٲوِتھ۔ ترٛیٚیِم پوائنٹ، البتہ اہل عجم، عجمی حضراتن تام ییٚلہِ قرآن ووت، یِمن آو تلاوت کرنس منٛز واریاہن چیٖزن اندر دقتُک سامنہٕ، واریاہ دقت پیٚیہِ فیس کرنہِ عجمی حضراتن۔ کیازِ؟ قرآن پاک ٲسۍ نہٕ، یِتھ کٔنۍ راتھ تہِ کرے مےٚ تھوڑا سم ہنٹ، کرے مےٚ رژھ کھنڈ کہِ یُس زن یہِ مصحف عثمانی، مصحف عثمانی کی کیا بات ہے، بلکہ یۄس زن عربی لینگویج ٲس، یہِ ٲس نہٕ، اتھ منٛز ٲسۍ نہٕ نُقط یِوان ترٛاونہٕ کینٛہہ، نُقطہٕ یتھ پھیٚڑ چھُو ونان تُہۍ، زبر زیر پیش تہِ اوس نہٕ یِوان ترٛاونہٕ کینٛہہ۔ یِتھے کٔنۍ یُس یہِ مصحف عثمانی اوس، یہِ اوس نُقطو روٚستُے، یہِ بوٗزِو غور سان، یہِ اوس نُقطو روٚستُے، پھیٚڑیو روٚستُے، زبر زیر پیش روٚستُے۔ ٹھیٖک؟ ییٚلہِ ٹرانسفر گوٚو مصحف عثمانی کمن تام، کمن نِش؟ یہِ حظ یہِ عجمی حضراتن نِش، یِم زن دائرِ اسلامس منٛز گٔے داخل، عجمی حضرات، یِمن گوٚو واریاہ دِقت قرآن پاک پرُن۔ اچھا، ییٚتھس ہیٚکِو تُہۍ اکھ سوال کریٹ کٔرِتھ، یا تۄہہِ وۄتھِ دٮ۪ماغن منٛز، دِلن منٛز سوال کہِ نُقطو ورٲے کِتھ کٔنۍ ٲسۍ پران عرب؟ ٹھیٖک، زبر زیر پیش ورٲے کِتھ کٔنۍ ٲسۍ پران؟ اَتھ چھُ واریاہ سہل جواب، تھوڑا چھُ ڈیٖپس منٛز گژھُن۔ کیٛاہ جواب چھُ اَمیُک یہِ کہِ ییٚمہِ ساتہٕ زن یِم زن عرب ٲسۍ، بلکہِ بہٕ اوسُس پران حضرت مفتی تقی صٲب دامت برکاتہم چھُ لیوٗکھمُت اکھ حوالہٕ، أکِس شٲعرٕ سُنٛد قول کوٹ کوٚرمُت نقل، کہِ دوٚپُکھ، یتھ تحریر منٛز زیادٕ پھیرِ آسن استعمال گٔمٕتۍ، سۄ تحریر ٲسۍ عرب وٲلۍ معیوب سمجھان۔ گاٹ it? انشاءاللہ آسہِ تۄہہِ گیٹ کوٚرمُت یتھ۔ اچھا، بہٕ اوسُس عرض کران جواب، نُقطو رُستہٕ ٲسۍ صحابہ یا دیگر حضرات پران، کیازِ کہِ یہِ ٲس سیاق تہٕ سباق۔ ییٚلہِ مضموٗن چھُنہ آسان کانٛہہ، اَمیُک بیک، اَمیُک اِنفرنٹ، اَمیُک فاروٲرڈنگ کیٛاہ چھِ، اَمیُک بیکوٲرڈ کیٛاہ چھُ، پتہٕ ٲسۍ رلاوان یہِ پانہٕ ؤنۍ یہِ مضموٗن، کیونکہ پیچھے بھی یہ آیا۔ یِم زن عرب ٲسۍ، تِم ٲسۍ واریاہ کیٖن ماینڈ، واریاہ تیز ترار دٮ۪ماغ وٲلۍ ٲسۍ تِم اللہ تعالیٰ ہن بنٲومٕتۍ۔ تِمن اندر اوس نہٕ یہِ کٕہٕنۍ تہِ دِقت کہِ با تہٕ بیٚیہِ تاہس منٛز کیٛاہ فرق کرِ ہن۔ کیٛازِ؟ سیاق تہٕ سباق، سیاق کے معنی اگلی عبارت، سباق کے معنی پچھلی عبارت۔ امہِ تانۍ اوس یہِ پانے گیٹ اپ کران کہ یہاں کیا ہونا چاہیے لفظ۔ اور زبر زیر پیش کی تو کوئی بات ہی نہیں ہے۔ وجہ؟ کیازِ کہِ زبر زیر پیش چھُنہٕ کانٛہہ مسلے۔ وٕنکیٚس تہِ چھِ یِم زن عربی کِتاب چھِ لیکھِتھ، تہٕ اکثر و بیشتر چھِ آسان تِم زبر زیر پیش ورٲیی لیکھِتھ۔ چنانچہ یِم زن صحاح ستہ، صحاح ستہ ییٚلہِ وٕچھِو تُہۍ، حدیث شریف چہِ کِتاب، بخاری و مسلم، ترمذی و ابو داؤد، نسائی و ابن ماجہ، چونکہ اَسہِ چھِ پجمژ، تِم چھِ وُنیُک تام تہِ زبر زیر پیش رُستُے۔ وۄنۍ چھِ مختلف حضرات پبلش کرن وٲلۍ تِمن زبر زیر پیش تراوان، أسۍ ونو نہٕ تہِ، لیکن اچھا، آواز چھِ رُکان، سۄ چھِ نیٹ ورک پرابلم، انشاءاللہ رُکہِ نہٕ وۄنۍ کینٛہہ۔ عرض اوسُس بہٕ کران، زبر زیر پیشِچ ٲس نہٕ وُنیُک تام تہِ یہِ حظ یہِ عرب وٲلۍ چھِنہٕ زبر زیر تراونٕے، کیازِ یہِ چھِ گریمٹِکلی اعتبارس سۭتۍ تعلق تھاوان گریمرس سۭتۍ۔ ییٚلہِ أسۍ پران چھِ، یُس زن یہِ درسِ نظامی چھِ پران، درسِ نظامیَس منٛز ییٚلہِ یِمن مولوی حضرات ونان چھِ، یِم زن باضٲبطہٕ فارغ چھُ گژھان، باضٲبطہٕ چھُ 3 ؤرین تام یِوان گریمر پرناونہٕ، امہِ بعد تہِ چھُ یِوان پرناونہٕ، لیکن یُس زن مین بُنیٲدی چھُ آسان، 3 ؤرین تام چھُ واریاہ محنت یِوان کرناونہٕ گریمرس پٮ۪ٹھ۔ أمِس أکِس سٹوڈنٹس چھُ یتھ پٮ۪ٹھ یِوان کرنہٕ کھڑا کہِ یہِ گژھِ عربی عبارت لیکھُن زبر زیر پیش رُستُے تہٕ پرُن تہِ گژھِ زبر زیر پیش رُستُے۔ تہٕ خیر، عرض اوسُس بہٕ کران، تُہۍ سمجھِو وۄنۍ یِژٕے، ورنہ یہ بات لمبی ہو جائے گی۔ یِم زن عجم ٲسۍ، اہل عجم، عرب ورٲے، ییٚلہِ یِمن تام قرآنِ حکیٖم ووت، یِمن گٔے واریاہ دِقت، واریاہ مُشکلات قرآنِ حکیٖم پرنس منٛز۔ وجہ، کیازِ کہِ قرآن پاکس منٛز ٲسۍ نہٕ نُقطہٕ کینٛہہ، پھیٚرۍ۔ نمبر 2، زبر زیر پیش، یعنی حرکات تہِ ٲسۍ نہٕ کینٛہہ، نقطے بھی نہیں تھے، حرکات بھی نہیں تھے۔ تہٕ وۄنۍ کیٛاہ، اَمہِ پتہٕ لوٚگ وۄنۍ یہِ مرحلہٕ شروٗع گژھنہِ کہِ نُقطہٕ تہٕ بیٚیہِ حرکات آیہِ ترٛاونہٕ قرآن پاکس منٛز۔ لیکن نُقطہٕ کٔمۍ ترٛٲے، حرکات کٔمۍ ترٛٲے؟ یہ تو بعض حضرات کہتے ہیں کہ مصحف عثمانیس منٛز ٲس، لیکن صحیح دلائل سے ثابت ہے، یُس زن مصحف عثمانی اوس، اس میں نہ نقطے تھے، نہ اس میں زبر زیر پیش تھے۔ اتھ چھِ ونان وۄنۍ حرکات، نہ ٲسۍ حرکاتٕے، نہ ٲسۍ نُقطہٕ۔ ٹھیٖک، لہذا اتھ سلسلس منٛز چھُ واریاہ اختلاف۔ اکھ گوٚو اختلاف، بیٚیہِ گوٚو اختلافاتُک برمار۔ کتھ منٛز؟ کہِ زبر زیر پیش کٔمۍ ترٛٲے اور حرکات کٔمۍ ترٛایہِ۔ کہنا تو بہت مشکل ہے۔ تتھ چھُ وجہ یہِ کہِ کیازِ کہِ روایتہٕ چھِ مختلف اتھ سلسلس منٛز، روایتہٕ چھِ اتھ سلسلس منٛز واریاہ زیادٕ مختلف۔ لیکن خلاصہ ہٮ۪کہٕ بہٕ تُہنٛدِس خدمتس منٛز عرض کٔرِتھ، سب تو بتایا نہیں جا سکتا، سورُے اختلاف ہٮ۪کو نہٕ ؤنِتھ تہِ نہٕ کینٛہہ، تمہِ خٲطرٕ چھُ معذرت۔ اچھا، البتہ أسۍ ہٮ۪کو ؤنِتھ تُہنٛدِس خدمتس منٛز بُنیٲدی کینٛہہ چیٖز یِم زن اتھ سلسلس منٛز زیادٕ پہم راجح اقوال چھِ۔ چنانچہ تِمے اقوال کرٕ بہٕ بیان یِم زن نُقطہٕ کِس سلسلس منٛز تہٕ حرکات کِس سلسلس منٛز چھِ آمٕتۍ، کٔمۍ ترٛٲے نُقطہٕ تہٕ کٔمۍ ترٛٲے حرکات۔ چلیے، حرکاتن ہٕنٛدِس سلسلس منٛز چھُ روایتن پیش نظر تھٲیِتھ یہِ معلوم سپدان۔ میں نے کہا، ابھی بھی کہہ رہا ہوں، اس میں بہت زیادہ اختلاف ہے۔ لہذا ییٚلہِ زن اختلاف چھُ، اختلاف کے پیش نظر کوئی حتمی 100/100 کہنا بہت مشکل ہے، لیکن اکھ خلاصہ جو ہم اس سے اخذ کر سکتے ہیں، سُہ کیٛاہ چھُ؟ یِم زن حرکات چھِ قرآن حکیمس منٛز، تِم ہسا ترٛایہِ ابو الاسود دؤیلی علیہ الرحمہ، یہ حضرت علی کرم اللہ تعالیٰ وجہہ کے شاگردوں میں سے۔ یِمے ابو الاسود دؤیلی، خبر کٲنٛسہِ ما آسہِ ناو بوٗزمُت، گرامرٕکۍ، نحوی گرامر، بُنیاد گرامرٕکۍ چھِ بٲنی یِمے حضرات۔ ابو الاسود دؤیلی، حضرت علی مرتضیٰ رضی اللہ تعالیٰ سٕنٛدِ شاگرد رشید اور تابعی۔ یِمن متعلق چھُ واریاہ زیادٕ روایت آمٕژ کہِ حرکات ترٛایہِ یِموٕے قرآن حکیمس منٛز حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِ وننہٕ سۭتۍ۔ لیکن ییٚتہِ چھُ تُہُنٛد یہِ زانُن ضروٗری، یتھ زیر زبر تہٕ پیشس منٛز تُہۍ حرکات وٕنکیٚس چھِو وٕچھان، فیمس، مشہوٗر، یہِ گٔے زبر پٮ۪ٹھ کنۍ، یہِ گٔے زیر پٮ۪ٹھ کنۍ، اور یہِ گوٚو کلہٕ یِتھ کٔنۍ پٮ۪ٹھ کنۍ، اَتھ چھِ ونان پیش۔ اتھ صوٗرتس منٛز ٲس نہٕ زبر زیر پیش ابو الاسود دؤیلی علیہ الرحمہ ترٲمژٕ کینٛہہ۔ تیٚلہِ یہِ چھُ سمجھُن ضروٗری۔ زبر ٲس حضراتو ترٲومٕژ اکھ نُقطہٕ، یِتھ کٔنۍ پھیوٚر ترٛاوان چھِ، یِتھَے کٔنۍ ٲسۍ پھیوٚر ترٛاوان حرفس پٮ۪ٹھ کنۍ، زبرِ ورٲے۔ زیر ٲسۍ ترٛاوان تتھ یہِ پھیوٚر اکھ تتھ حرفس بۄنہٕ کنۍ۔ پیش ٲس علامت، یتھ حرفس پٮ۪ٹھ ترٛاوُن اوسُکھ، تتھ ٲسۍ تھوڑا برونٛہہ پہم ترٛاوان۔ مثال، یہِ گٔیو حرف، ییٚتھس ٲسۍ ترٛاوان نُقطہٕ، ڈاٹ۔ ڈاٹ، برونٛہہ کنۍ ڈاٹ پیش، پٮ۪ٹھ کنۍ ڈاٹ زبر، بۄنہٕ کنۍ ڈاٹ زیر۔ یہ تھی علامت ابو الاسود دؤیلی علیہ الرحمہ کے حرکات کے سلسلے میں۔ بعد میں کٔر کٲم خلیل بن احمد علیہ الرحمہ، یہ بھی تابعی۔ یِمو کٔر کٲم ہمزہ تہٕ تشدید کِس سلسلس منٛز کٔر یِمو خصوصاً علامژٕ، سمبلز وضع۔ کیٛاہ؟ تشدید گٔے دُکھمبل، یتھ وٕنکیٚس چھِ أسۍ سمجھان۔ ہمزہ تہٕ الفس منٛز چھُ وٕنیُک تام، اگر کٲشِر چھِنہٕ وٕنہِ تہِ سمجھان ہمزہ تہٕ الف کیٛاہ گوٚو، یِم چھِ صرف ہمزہ سمجھان، یُس زن لاسٹُک اوس لیکھِتھ، ییٚمہِ آیہِ چھُ آسان۔ حالانکہ نورانی قٲیدس منٛز چھُ باضٲبطہٕ لیکھِتھ، وہ الف جس پر زبر، زیر اور پیش ہو، وہ ہمزہ ہے، وہ الف نہیں۔ الف ہمیشہ حرکات سے خالی ہوتا ہے۔ خیر، یہ بحث تو اس وقت کرنی نہیں ہے، یہ تو نورانی قاعدے کی بحث ہے، لیکن آپ کے دلوں میں ڈالنی ہے یہ بات، ذہنوں میں۔ امہِ پتہٕ ٲے خلیل بن احمد رحمہ اللہ، ناو تھٲیزیو یاد، کیازکہِ سبق چھُو پران۔ یِمو کٔر کٲم، یِمو کوٚر ہمزہ اور تشدیدٕکہِ یِم سمبلز وضع، ترٛٲوُکھ بُنیاد امِچ۔ اس کے بعد سن لیے، امہِ پتہٕ چھِ حجاج بن یوسف۔ حجاج بن یوسف سے تو سارے واقف ہیں، کیونکہ ظالم ترین گورنر تھا، انہوں نے تو صحابہ کو بھی نہیں بخشا۔ لیکن یِہوٚے اکھ عمل چھُ یِہنٛدِس سلسلس منٛز نیک کٲم۔ واریاہ کامہِ چھِ یِمو بُرٕ کرِمَژٕ، لیکن یہِ چھِ مشہوٗر یِہنٛدِس کھاتس منٛز رٕژو کامیو منٛز۔ کیٛاہ؟ حجاج بن یوسفن کٔر کٲم، یِمو کٔر ترٛٮ۪ن حضراتن بیک وقت فرمٲیش ؤنۍتو، حُکُم ؤنۍتو، کیٛازِکہِ گورنر اوس تَمہِ وقتہٕ نمبر 1 حسن بصری۔ حسن بصری تو سارے واقف ہے، کیونکہ یہ تو مشہور تابعی ہے۔ نمبر 2 یحییٰ بن یعمر۔ نمبر 3 نصر بن عاصم، نون صاد رے، نصر بن عاصم، حسن بصری، یحییٰ بن یعمر، یا عین میم را، رحمہم اللہ۔ یہِ حجاج بن یوسف چھُ یِمن حُکُم دِوان بیک وقت یِمن ترٛٮ۪نؤنی حضراتن کہِ تُہۍ کٔرِو قرآن حکیمٕکۍ نُقطہٕ قٲیِم، نُقطہٕ پھیٚرۍ۔ چنانچہ یِم حضرات چھِ لگان أتھۍ منٛز تہٕ یِہٕنٛز یہِ فرمٲیش، اکھ فرمٲیش، ریکویسٹ تہِ ؤنِو، کیونکہ زبردستی آسٮ۪کھ نہٕ کٔرمٕژ کینٛہہ، کیونکہ قرآن حکیم کا مسئلہ تھا، لہذا کٔرنکھ ریکویسٹ کہِ میٲنی ریکویسٹ مٲنۍ تو، تُہۍ کٔرۍ تو قرآن حکیمس منٛز نُقطن ہُنٛد ایڈنگ۔ لہذا مشہوٗر چھُ کہِ حجاج بن یوسفن چھِ ترٛٲومٕتۍ پھیٚڑۍ قرآنس، حالانکہ انہوں نے خود نہیں وضع کیے ہیں۔ تۄہہِ آسہِ بوٗزمُت یہِ، انہوں نے حکم دیا، فرمائش کی، ریکویسٹ کی ان تین بزرگوں کو، مشہور تابعی ہے یہ، خصوصاً مےٚ چھُ تقریباً ترٛٮ۪نوٕنی ہُنٛد ناو بوٗزمُت، لیکن آپ حضرات نے صرف حسن بصری کا نام سنا، کیونکہ حسن بصری بڑے ابدال قسم کے تابعی ہیں، بڑے بزرگ تابعی ہیں۔ لہذا یحییٰ بن یعمر، نصر بن عاصم اور حسن بصری کوٚر یہِ فرمٲیش قبوٗل اور یِمو لٲگۍ قرآن حکیمس نُقطہٕ ترٛاوٕنۍ۔ اور یِمو کٔر کٲم مزید اتھ منٛز، یُس زن ابو الاسود دعیلی علیہ رحمہ اوٚتھس تام یِم زبر زیر پیش ٲس ترٛٲومٕتۍ نُقطہٕ شکلہِ منٛز۔ نُقطہٕ ہیٚرٕ کنہِ گٔیو، یہِ گٔیو زبر، نُقطہٕ بۄنہٕ کنہِ حرفس، یہِ گٔیے زیر، نُقطہٕ برونٛہہ کنہِ، یہِ گٔیو پیش، یِتھ کٔنۍ زن وٕنۍ تہِ ووٚن۔ یِمو حضراتو کٔر مزید اتھ منٛز رد و بدل، زبر یِتھ کٔنۍ زن معروف وٕنکیٚس چھِ، زیر یِتھ کٔنۍ زن وٕنکیٚس أسۍ زانان چھِ، پیش یِتھ کٔنۍ۔ یِمو کٔرۍ تِم تمام کنورٹ انٹو زبر زیر پیش موجودہ شکلہِ منٛز، یُس زن وٕنکیٚس تہِ اَسہِ معلوٗم چھُ۔ تتھ اوس مین وجہ یہِ کہِ یُس زن ابو الاسود دعیلی علیہ رحمہ اوس ترٲومٕژ بُنیاد زبر زیر پیشن ہٕنٛز نُقطہٕ شکلہِ منٛز، یُس زن پھیٚڑِس، یُس زن کُنہِ لفظس منٛز حرف اوس آسان، تتھ حرفس یُس زن پنُن بُنیٲدی نُقطہٕ اوس آسان، مثلاً ظا، زۄے حض، یتھ تُہۍ زۄے چھِو ونان، یا ضاد، یا غین، یا فا، یا قاف، اتھ چھِ یِم پھیٚڑۍ نُقطہٕ۔ اتھ منٛز اوس گژھان التباس، التباس گوٚو مشتبہ، سِملرٹی موٗجوٗب۔ پتہٕ اوس گژھان عجمین یہِ تہِ کرُن، یہِ حض یہِ مُشکِل، تھوڑا بہت جانچ اور تخمیٖن اکھ، مٲنۍتو انداز کہِ اما یہِ چھا زبرِ ہُنٛد نُقطہٕ کِنہٕ یہِ چھُ اتھ پنُن حرفس پنُن پراپر پھیوٚڑ۔ سمجھ گئے ہوں گے انشاءاللہ کہ یِمو حضراتو کٔر ابو الاسود دعیلی سٕنٛدٮ۪ن یِمن نُقطن چینج انٹو ایکچوئل حرکات، یِم زن وٕنکیٚس مشہوٗر چھِ۔ گٔے یِم ترٛےٚ چیٖز۔ ایک تو ابو الاسود دعیلی نے کیا کیا، وہ سر فہرست۔ نمبر 2، خلیل بن احمد علیہ رحمہ نے کیا کیا۔ نمبر 3، حجاج بن یوسف سٕنٛدِ وننس پٮ۪ٹھ یحییٰ بن یعمر، نصر بن عاصم اور حسن بصری رحمہ اللہ کیا کوٚر۔ اس کے بعد سنیے۔ اتہِ حض گوٚو اکھ پڑاو مکمل امہِ مرحلُک، ژوٗرمہِ مرحلُک۔ کیٛاہ؟ قرآن پاک کِس، اسہِ کریو عنوانٕے قٲیِم، تسہیل تلاوت کے اقدامات۔ قرآن پاکٕچ تلاوت گٔژھ آسان گژھٕنۍ، امہِ خٲطرٕ کیٛاہ سٹیپ آیہِ تُلنہٕ؟ یہ ہے اس کے بنیادی سٹیپ۔ سٹیپ نمبر 2، کیٛاہ؟ احزاب یا منزلیں۔ بوٗزمُت آسِوٕ تۄہہِ، منزل چھُ تۄہہِ زیادٕ بوٗزمُت، حزب آسہِ تۄہہِ کمٕے پہم بوٗزمُت۔ عربیس منٛز چھُ لفظ احزاب، الف ہا، یِتھ کٔنۍ زن غزوہ احزاب چھُ تۄہہِ بوٗزمُت، سُے احزاب۔ احزاب چھُ حزبُک جمع، لیکن وہ الگ احزاب ہے یہ، حالانکہ تقریباً چھِ قریب قریب سُہ احزاب تہٕ یہِ احزاب چھُ معنس منٛز کُنُے، لیکن ہُہ احزاب چھُ الگ چیٖز، یہِ احزاب چھُ الگ چیٖز۔ احزاب چھُ حزبُک جمع، منزلیں، یہِ چھُ منزل چھُ اتھ واحد۔ قرآن حکیمس منٛز چھُ مشہوٗر، تُہۍ ٲسِو زانان، ستھ منزل چھِ۔ کیٛاہ چھِ؟ وٕنکیٚس تہِ چھُ لیکھِتھ، اگر تۄہہِ آسہِ قرآن حکیٖم، تَتھ چھُ آسان لیکھِتھ، یوٚتتھس تام یہِ گوٚو اکھ منزل۔ پتہٕ چھُ آسان لیکھِتھ، تُہۍ وٕچھِو لاسٹس تام یا ییٚتنَس سات منزل ہو۔ یہِ ستھ منزل کتہِ آو وجوٗدس؟ ٹھیٖک۔ اصل میں اوس حضرات صحابہ کہِ تربیت لٔجمٕژ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش، اور تابعینو اوس لٔبمٕژ تربیت حضرات صحابہن نِش رضی اللہ عنہم اجمعین۔ یِمو صحابہ تہٕ تابعینو یۄس تربیت ٲس تلاوت کِس سلسلس منٛز نبیَس نِش حٲصِل کٔرمٕژ، اور تابعینو اوس کٔرمٕژ صحابہ نِش حٲصِل۔ یِمو کیٛاہ اوس؟ یِمو اوس وۄنۍ پننہِ جایہِ اکھ مقدار کٔرمٕژ قٲیِم قرآن حکیٖم کہِ ختم خٲطرٕ، ختم کرنہٕ خٲطرٕ۔ ہر ہفتس منٛز ٲسۍ یِم حضرات کران قرآن پاکُک ختم۔ ییٚتہِ چھُ اکھ لمحہ فکریہ، بلکہ المیہ چھُ۔ کیٛاہ؟ قرآن چھُنہٕ سانٮ۪ن گرن منٛز ؤری بادن کھُلان، اگر کھوٗلُکھ خداے کٔرِن رحم، خداے کٔرِن رحم۔ اگر بہٕ وَنہٕ یِتھ کٔنۍ، خدا نخواستہ رمضانس منٛز ما کھوٗلُکھ کورٮ۪و، ماجیو، بیٚنیو، یِمو ہمشیٖرو یا یِمو جوانو کھوٗلُکھ ما بائی چانس؟ ورنہ اللہ کی قسم، جتنے ہم ظالم ہیں نا، ظالم، میں ظالم لفظ استعمال کر رہا ہوں اور ڈیلیبریٹلی استعمال کر رہا ہوں، دھرتی پہ ایسا ظالم کوئی نہیں ہوگا۔ أسۍ چھِ دۄہس راتس آسان تھاوان پورٹیبل موبایل اتھس کٮ۪تھ، نیٹ ورک آیا، فیس بک کھولا، واٹس ایپس منٛز میسج، نہ جانے کیا کیا۔ لیکن اللہ کے بندو، ایک دفعہ تو قرآن صبح یا شام تو کھولو۔ ایک منزل قرآن پاک نہ سہی جو صحابہ کرتے تھے، کم سے کم تو اپنے اوپر اور اپنے دلوں پر اور اپنے دماغوں پر تو رحم کھاؤ کہ قرآن پاک کی تلاوت کریو۔ ایران کی، توران کی۔ یِم حض بٔڑۍ بٔڑۍ مُلٲزِم چھِنہ، ییٖتِس کالس نہٕ یِم اخبار پرن، یِمن چھُنہٕ چین یِوان کینٛہہ۔ یِم زن مُلٲزِم چھِ، ییٖتِس کالس نہٕ اخبار پرن، یِمن چھُنہٕ ہٹہِ بۄنُے وسان۔ اور یِم زن گرن منٛز ٹی وی وغیرہ آسہِ، ییٖتِس کالس نہٕ وۄنۍ یِم ٹی وی وٕچھن، نیوز وغیرہ، یِمن وسہِ تیٖتِس کالس بتہٕ میوٚنٛڈُے۔ اللہ کے بندو، اتنی ایران کی، توران کی اور نہ جانے تِم چیٖز لغویات بوزان، لغویات کران۔ اللہ کے کلام کو ٹائم دو۔ چھُ ساروی کھۄتہٕ ہر کُنہِ بیانس منٛز، ہر کُنہِ چیٖزس، اللہ کے بندو، خبر تۄہہِ ما پرٛژھِ، مےٚ ما پرٛژھِ پگاہ، بلکہِ پرٛژھِ تہِ، مےٚ چھُ باسان پرٛژھِ کہِ اللہ تعالیٰ اگر یہِ سوال کوٚر پگاہ، او میانہِ بندا، او میانہِ بندی، ژٕ اوسُکھ نا زالجی پران، ژٕ اوسُکھ نا باٹنی پران، ژٕ ٲسٕکھ نا یہِ فلٲنی کٲم کران، ہمشیرس دپن، ژٕ ٲسٕکھ نا کران کچن کمانڈرنگ، ژےٚ ٲسٕے نا کچن کٲم تگان، ژےٚ ٲسٕے نا فوڈز تگان، ژےٚ ٲسٕے نا نٔے نٔے آیٹم تگان بناوٕنۍ، ماسٹرس دپان، ژٕ اوسُکھ نا ماسٹرگی کران، وغیرہ وغیرہ۔ وۄنۍ کیٛاہ چھِ مےٚ سٲری شعبہٕ دِنۍ؟ اگر اتھس اللہ تعالیٰ ہن یہِ سوال کوٚر قٲیِم، میانہِ آیتہٕ آسہٕ 6000، کم بیش، یِمن منٛز کیٛاہ حق کوٚرُتھ ژےٚ ادا؟ خدارا، بہٕ چھُس دپان، أکِس بُڈٕ مٲلِس کیٛاہ چھُ وۄنۍ ضروٗرت امہِ خٲطرٕ کہِ سُہ کرِ ہا پنٕنۍ قبر تیار؟ اکہِ لٹہِ گژھِ ہا تٔمِس طمع، ہتو مےٚ کیٛاہ چھُ میون رۄب قرآنس منٛز فرماوان؟ اگر مےٚ ظُلمٕے پننِس پانس پٮ۪ٹھٕے ژھٕنۍ، انتہا کوٚر مےٚ ظُلمٕے، مگر اکہِ لٹہِ بوزٕ ہا مولوی صٲبس نِش بہٕ یا کٲنٛسہِ رٕتِس مُدرِسس نِش قرآن پاک ونان کیٛاہ مےٚ، صرف سمجھا اکہِ لٹہِ۔ پگاہ دپہٕ ہا اللہ تعالیٰ، یا اللہ، ایک دفعہ میں نے قرآن پاک آپ کا سمجھا ہے، تلاوت تو بارہا کی ہے۔ المیہ چھُ، یہِ چھُ نوٹ اَسہِ کرُن، خدارا تلاوت کٔرِو روزانہ۔ یِم صحیح تندرست آسن، ان کو لازم پکڑو۔ پتہٕ کۭژاہ ریشو تھٲیِو تلاوتٕچ، وہ الگ صورت ہے۔ تھٲیِو مگر کانٛہہ تھایہِ اکھ صف، کانٛہہ تھایہِ زٕ صف، کانٛہہ تھایہِ اکھ سپار، کانٛہہ تھایہِ أڑ سپار، کانٛہہ تھایہِ رُبوع، رُبوع کیٛاہ وَنہِ، اکھ پاو چھِ أسۍ وَنان تَتھ، کانٛہہ تھایہِ زٕ ورق، کانٛہہ تھایہِ اکھ ورق، مگر کم سے کم قرآن پاکٕچ تلاوت کٔرِو۔ اور قرآن پاک یُس زن اَسہِ سلسلہٕ کوٚر شروع، انشاءاللہ قرآن پاک سمجھنٕچ چھِ پتہٕ سیکنڈری کوسچن، لیکن پہلے اول نمبر پر ہے تلاوت، اس کے بعد ہے انشاءاللہ قرآن پاک سمجھُن۔ لہذا یہِ آوُم یتھ پٮ۪ٹھ ناو یاد کہِ یِم حضرات صحابہ تہٕ یِم تابعیٖنو، یِمو اوس پننہِ جایہِ اکھ معموٗل بنوومُت۔ یِہُنٛد معموٗل اوس، یِم ٲسۍ أکِس ہفتس منٛز، 1 ویٖک، قرآن پاک ختم کران۔ اگر ونو بزرگس، قرآن پاک ٲسۍ صحابہ کران أکِس یا یِمن جوانن، یِمن دپان، یہِ نَے سمجھی یِوان۔ یِمن چھُس بہٕ آسان مثال دِوان، ژےٚ چھُے نا سمجھی یِوان؟ بُڈس چھُس بہٕ دپان، تلو دانہِ گنٛڈ، کٔژن گنٹن چھُ گنٛڈان؟ کمبرس چھُ سُہ پران فولڈ ییٚمہِ آیہِ۔ مگر اوترٕ اوس دانہِ کال، أڑِس أڑِس گنٹس گٔے نہٕ کتھے، زٕ زٕ گٲنٛٹہٕ ٲسۍ بُزرگ، یِمن وۄنۍ آلریڈی مٔزوٗر ٲسۍ، سُہ چھوڑو، دۄن دۄن گنٹن اوسُس بہٕ پانہٕ، زٕ زٕ گنٹہٕ چھُنہٕ کمرٕ تُلان تھوٚدُے۔ عٲرق اوس پشپان یِتھ کٔنۍ، ییٖتِس کالس نہٕ زٔمیٖنہٕ ڈایہِ ٲس نِوان لوٗنِتھ گٔنٛڈِتھ یا یہِ کٲم، تیٖتِس کالس ٲسۍ نہٕ پوٚت ہٮ۪وان کینٛہہ۔ اور جوانن چھُس بہٕ دِوان حِسی مثال، کیازِ کہِ ییٚمۍ پورٹیبل موبایلن کوٚر آز سورُے مٔشِتھ۔ یِم کیٛاہ 2 2 بجہِ تام چھِ آسان، آز چھِ وۄنۍ میچ کُس کھنی، ورلڈ کپ، 3 3 گنٹن تام چھِ آسان أچھ مٕژرٲوِتھ یِتھ کٔنۍ دیٖدار کران کھلاڑٮ۪ن ہٕنٛدۍ۔ اور کینٛہہ ناچ نغمہٕ وٕچھان، خداے کٔرِنۍ، ہاں، میں آپ پر شک شبہ تو نہیں کرتا، آپ تو ماشاءاللہ اللہ کے اچھے بندے ہیں، میانہِ کھۄتہٕ ٲسِو تُہۍ بہتر سے بہتر، یہِ چھُ دِلہٕ سان وَنان، لیکن جو حال ہے اُمت کا، یُس وٕچھان چھُ، 2 2 بجہِ تام گوٚو عام روٹیٖن أزکٮ۪ن جوانن، فری فایر گِنٛدٕنۍ ہُہ۔ بہٕ چھُس دَپان، تِمن ما کٲڑۍ تھکان 10 10 گنٹن یہِ، کیٛاہ چھِ وَنان اَتھ، گیم گِنٛدان گِنٛدان؟ ٹاٹھیا، ژےٚ ما 2.5 2.5 گنٹن گاسہٕ لونان لونان تھکان؟ دَپہِ، آ، تھکانٕے چھُ، مگر تیوٗتاہ تہِ چھُم نہٕ تھکان کینٛہہ۔ اللہ کے بندے، ان صحابہ نے، تابعین نے اپنی جان نچھاور کر دی محمد رسول اللہ کے مشن پر۔ یِمو اوس پنٕنۍ زندگی فدا کٔرمٕژ دیٖنس۔ یِمن اوس نہٕ مدعا اور مقصد دُنیا کینٛہہ۔ یِمن اوس مدعا اور مقصد بنومُت، یِمو اوس ایم بنومُت پنُن مقصد حضرت محمد رسول اللہ۔ لہذا یِمو اوس کٔرمٕژ یہِ مقدار، یِم ٲسۍ ختم کران قرآنِ پاکُک اکھ ہفتس منٛز۔ امہِ خٲطرٕ اوس یِمو تھٲمٕتۍ جُز اکھ متعین، اتھ ٲسۍ ونان منزل، منزل چھِ ونان پڑاو اصل میں۔ وۄنۍ کُس منزل کوٗتاہ بوٚڑ چھُ، وہ مجھے بتانے کی ضرورت نہیں، کیازِ کہِ سُہ چھُ قرآن پاکس نشان لگٲیِتھ۔ بس اکی منزلٕچ کرو بہٕ تۄہہِ نشاندہی، تُہۍ وٕچھزیو سورہ قاف تا انتہا سورہ ناس، یہِ گوٚو ٲخری منزل، اور اتھ منزلس چھُ ناو مفصلات۔ یِمن منزلن چھُ باضٲبطہٕ ناو۔ یہِ آے امے موٗجوٗب، یہِ حظ یہِ منزل یا احزاب ؤنۍتوکھ حزبہٕ کرنہٕ، یہِ حظ یہِ متعین، تاکہِ امہِ سۭتۍ اوس ننان کہِ یِم زن حضرات یِم صحابہ ٲسۍ رضوان اللہ تعالیٰ علیہم اجمعین، یِم کِتھ کٔنۍ ٲسۍ ختمِ قرآن کران بس کٲفی چھُ اَتھ سلسلس منٛز یُتُے سمجھُن کہِ ختم قرآن پاکس منٛز یُس زن وٕنکیٚس موجودہ قرآن چھُ، تتھ تہِ چھُ لیکن منزل۔ اگر تۄہہِ وۄنۍ منزل کیٛاہ حظ گوٚو؟ صحابن ہٕنٛز، تابعینن ہٕنٛز ترتیٖب یۄس تِمو تھٲومٕژ ٲس قرآن پاک کِس ختم کرنس ہفتس منٛز، یہِ تتھ اوس تِمو حضراتو کوٚرمُت متعین، تتھ چھِ ونان منزل یا احزاب۔ اس کے بعد ہے سٹیپ نمبر 3۔ یہِ کمہِ خٲطرٕ اوس؟ تلاوت گٔژھ گژھٕنۍ آسان عجمیَن۔ عرب تو عرب تھے، ان کو تو سب معلوم تھا۔ نمبر 3 اوس اجزا یا پارے۔ یِم زن موجودہ سپار چھِو تُہۍ وٕنکیٚس وٕچھان، 30 سپار، 30 پارٕ۔ آیے یِم 30 سپار تہٕ 30 پارٕ کتہِ آیہِ، کیٛاہ آیہِ؟ اتھ سلسلس منٛز تہِ چھُ اختلاف۔ یۄس زن اکھ، یعنی معقول کتھ ونہٕ ہاو، یۄس زن سمجھس چھِ یِوان، سۄ چھِ یِوان یہِ نمبر 1 کہِ یہِ چھا حضرت عثمان غنی رضی اللہ تعالیٰ عنہ کوٚرمُت اجزاہن منٛز تقسیٖم قرآن حکیم 30 سپارن منٛز کِنہٕ نہ؟ أڑۍ حضرات چھِ ونان، یہِ ہسا چھُ کوٚرمُت حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، تمہِ ساتہٕ اجزاہن منٛز قرآن پاک، اجزا ؤنۍتوکھ، سپار ؤنۍتوکھ، عربیس منٛز چھِ وننٕے اجزا، اور واحد چھُ امیُک جزء، هذا جزء تاسع، یہ نواں جز ہے۔ مثال کے طور پر، هذا جزء سابع، یہ ساتواں حصہ ہے، هذا جزء تاسع، یہ نواں حصہ ہے۔ یہِ چھُ یِوان وننہٕ، جزء کے معنی سپار، پارٕ، اور أسۍ چھِ ونان پننِس یتھ کٲشرِس منٛز سپار اور اردوس منٛز چھِس ونان پارہ، اردو تہِ چھِ ونان سپار۔ البتہ اس سلسلے میں مزید اکھ کتھ چھِ یِوان، علامہ بدر الدین زرکشی علیہ الرحمن، یِہُنٛد ناو مےٚ گۄڈٕنیتھ ہیوٚت کہِ یِم زن مےٚ بُنیٲدی کِتاب یِہُنٛد علوم القرآنس منٛز ؤنۍ۔ علامہ بدر الدین زرکشی علیہ الرحمن چھِ لیکھان کہِ قرآن پاکٕچ یِم 30 سپارن منٛز یُس زن مشہوٗر چلان چھُ، حالانکہ علامہ بدر الدین تو پرانی عالمی ہے، یِم چھِ پننہِ وقتہٕ لیکھان یۄس زن 30 سپارن اندر مشہوٗر چھُ قرآن پاکُک اجزا، جُزن اندر، سپارن اندر۔ یِم چھِ لیکھان مدارس اسلامیہ منٛز ہسا چھُکھ یہِ رٮ۪واج تھوٚمُت بظٲہِر امہِ موٗجوٗب کہِ، یہِ ہسا یہِ تاکہِ ختمِ، سوری، تاکہِ قرآن پاک تعلیٖم گٔژھ آسان گژھٕنۍ۔ اور مزید چھِ لیکھان علامہ زرکشی علیہ الرحمہ، ییٚلہِ أسۍ غور و فکر کران چھِ، یہِ نہ سا چھُنہٕ حضرات صحابہ سٕنٛدِس دورس منٛز اوسمُت کینٛہہ، بلکہِ یہِ تقسیٖم چھِ عہدِ صحابہ بعد آمٕژ کرنہٕ۔ کیٛازِ قرآن پاک چھُ لیکھتٕے، پٮ۪ٹھ کنہِ آس وۄنۍ جلی حروفو منٛز لیکھنہٕ واعلموا، مثلاً دٔہِم سپار، گۄڈٕنیُک سپار چھُ الف لام میم، کیٛازِ کہِ اتھ منٛز چھُ نوٚو کانٛہہ چیٖز کرُن۔ تُہۍ دٔپِو نعوذ باللہ، یتھ منٛز گٔے قرآنس منٛز ما گوٚو اضافہٕ کانٛہہ یا حذف کانٛہہ؟ نہیں، یہ تو قرآن لکھا ہوا ہے، پٮ۪ٹھ کنہِ چھُس وۄنۍ یہِ 20 ورقو، 20 صفحو پتہٕ چھُ نوٚو سپار شروع کٔرمٕژ مدارس اسلامیہ والہِ۔ اور چونکہ مدارس اسلامیہ ما ٲسۍ آز یا راتھ، تُہۍ دٔپِو دارالعلوم دیوبند گوٚو، دارالعلوم لکھنؤ گوٚو، دارالعلوم فلٲنی گوٚو، دارالعلوم فلٲنی گوٚو، یِم ٲسۍ راتھ وجوٗدس یا 100 ؤری۔ اللہ کے بندو، دارالعلوم پہلے بھی ہوتے تھے، تِمن ٲسۍ ونان مدارس، مدارس پہلے بھی ہوتے تھے اور بہت ہی واقعات مدارس کے۔ خیر، یہ جو آج کل آپ یونیورسٹی، جس کا میں نے پہلے بھی نام لیا تھا، یُس زن مصرس اندر چھِ یونیورسٹی، القاہرہ اندر، یہِ حظ یہِ یونیورسٹی، ہاں، وہ جو بہت بڑی یونیورسٹی ہے، وہ کیا؟ وہ یونیورسٹی آج ہے۔ اللہ کے بندو، وہاں سے حافظ ابن حجر عسقلانی علیہ الرحمہ پڑھ چکے ہیں۔ اور مجھے یہ بحث ابھی نہیں کرنی ہے، مےٚ چھُ یُتُے سمجھاوُن، یہِ جُز، اجزا تہٕ پارٕ کتہِ پٮ۪ٹھ آو وجوٗدس؟ علامہ زرکشی علیہ الرحمہ چھِ فرماوان، ییٚلہِ غور چھِ کران، یہِ چھُ صحابن ہٕنٛدِس دورس پتہٕ آمُت وجوٗدس منٛز۔ امیُک غرض چھُ تاکہِ تعلیٖم گژھِ آسان حٲصِل کرٕنۍ۔ ہر سپار آیہِ کرنہٕ 20 صفن پٮ۪ٹھ مشتمل کرنہٕ، تاکہِ قرآن پاکُک ختم گژھِ آسان، یاد کرُن گژھِ آسان۔ چلیے جی، بس یُتُے چھُ اَتھ منٛز سونٛچُن کہِ سمجھُن۔ البتہ بیٚیہِ چھِ ییٚتٮ۪تھ سمجھِنۍ یہِ کَتھ کہِ تۄہہِ ما آسہِ خیال ذہنَس منٛز کہِ سپارِ پٮ۪ٹھ چھُ مضموٗن قرآن پاکُک پوٗرٕ گژھان؟ نہیں، غلط سمجھ رہے ہو۔ اگر تۄہہِ منٛز کٲنٛسہِ یہِ ذہنَس منٛز آسن کہِ ییٚتٮ۪تھ سپارٕ چھُ مُکمل گژھان، تَتہِ چھُ شاید سابقہ مضموٗن، پریویس مضموٗن، نیکسٹ مضموٗنَس سۭتۍ کانٛہہ ریلیشن تھاوان کینٛہہ، ایسی بات نہیں ہے۔ بعض دفعہ چھِ سپار تتھس ختم گژھان، سُہ چھُ آسان نصفٕے واقعہ اور آگے چل کر اس کا مزید حصہ ہوتا ہے۔ پتہ لوٚگ کہِ یُس زن یہِ اجزاہن منٛز تقسیٖم، یہِ چھَنہٕ صحابہ تہِ کٔرمٕژ کینٛہہ، یہِ چھِ بعد میں تعلیٖم کہِ سہوٗلیت موٗجوٗب حضرات تابعین کہِ دور پٮ۪ٹھ بعد میں چلیمٕژ، یُس زن علامہ زرکشی علیہ رحمہ سٕنٛدِ حوالہٕ سۭتۍ سمجھس چھُ یِوان۔ اس کے بعد پڑاو نمبر 4 ؤنۍتوس، رکوع، سٹیپ نمبر 4، رکوع۔ یُس تُہۍ عین وٕچھان چھِو سایڈس ترٲیِتھ، یہِ عین گوٚو علامت رکوعٕچ۔ حاشیس منٛز چھُنہ آسان سایڈس لیکھِتھ عین، یا تتھ گول آیتہِ پٮ۪ٹھ چھُ آسان لۄکُٹ مۄکُٹ عین، 10، 12 آیتن پٮ۪ٹھ مشتمل، کُنہِ جایہِ لۄکُٹ تہِ، کُنہِ جایہِ بوٚڑ تہِ، رکوع۔ اتھ چھِ ونان أسۍ رکوع۔ اتھ کیٛازِ ونان رکوع؟ تۄہہِ چھا کوٚرمُت غور؟ واللہ اعلم، معلوم بھی ہوگا تو بعضوں کو تو بعضوں۔ اتھ چھِ ونان رکوع اصل میں اس لیے، اتھ منٛز ٲسۍ قرآنِ پاکُک اکھ معتد بہ حصہٕ آسان۔ مطلب، اکھ مضموٗن، لۄکُٹ مۄکُٹ مضموٗن آسہِ ہا، بوٚڑ مضموٗن آسہِ ہا، کینٛہہ یُس زن اللہ تعالیٰ ہس ونُن آسہِ اتھ منٛز، بس باضٲبطہٕ اکھ مضموٗن چھُ اتھ منٛز ویٹھۍ آیہِ ختم گژھان۔ لیکن تیٚلہِ تہِ گٔے نہٕ سٲنۍ وجہ مکمل کینٛہہ، رکوع کیازِ چھِ ونان اتھ؟ رکوع ووٚنُکھ اتھ امہِ موٗجوٗب بعد میں کہِ، رکوع ووٚنُکھ اتھ امہِ موٗجوٗب بعد میں، کیازِ کہِ یِم زن مصلین ٲسۍ، نماز پرن وٲلۍ ٲسۍ، یہِ اکھ رکوع، یِم ٲسۍ خصوٗصاً تِم حضرات کران یِم زن عربی دان ٲسۍ۔ تہٕ ہمیں تو کچھ پتہ ہی نہیں لگتا قرآن پاک ونان کیٛاہ چھُ۔ یِم عربی دان ٲسۍ، یِم ٲسۍ سمجھان اللہ تعالیٰ کیٛاہ ونان یِمن آیتن 10 منٛز، 12 منٛز۔ یِمن اوس تران فکرِ، چوٗنٛکہِ یہِ مضموٗن، اور یِم ٲسۍ اتھ منٛز ختم کران اور أکِس رکعتس منٛز ٲسۍ کم سے کم اکھ رکوع پران۔ امہِ پتہٕ اوس چوٗنٛکہِ پٮ۪وان رکوع کرُن، رکوع سے پہلے پہلے چونکہ اس کا ختم ہوا کرتا تھا، لہذا ووٚنُکھ وۄنۍ عربیس منٛز رکوعٕے۔ تۄہہِ آوا سمجھ؟ رکعتہِ منٛز اوس یِوان اکھ معتد بہ حصہٕ پرُن۔ عربی دان ٲسۍ سمجھان أسۍ کیٛاہ پرو قرآن پاکُک حصہٕ۔ تِم ٲسۍ پران 10 آیتہٕ، 12 آیتہٕ۔ امہِ پتہٕ اوس چوٗنٛکہِ رکوع آسان کرُن، یُس زن نمازِ اندر رکوع کۄٹھٮ۪ن پٮ۪ٹھ وسان چھِ أسۍ، اَسہِ چھُ رکوع۔ ہمو تو عرب والو ہوٚتھۍ وۄنۍ رکوع ناو، لہذا اس کو بھی رکوع نام پڑ گیا۔ امیُک مقصد کیٛاہ؟ مقصد ووٚن مےٚ، یوٗتاہ اکھ درمیانہ، متوسط مقدار قرآن پاک متعین کرٕنۍ، یتھ منٛز زن، یۄس زن أسۍ أکِس رکٲژ نمازِ منٛز ہٮ۪کو پٔرِتھ، اور کیازکہِ یِم ہیٚکن عربی دانٕے سمجھِتھ کتہِ پٮ۪ٹھ کُس مضموٗن اوس ختم گژھان، اور تِمو کٔرۍ امہِ خٲطرٕ رکوع قٲیِم، اور نمازِ اندر رکوعات پران۔ یہ ہے رکوع کی بحث۔ اس کے بعد ہے پوٗنٛژِم سٹیپ، رموز اوقاف۔ یِم زن تُہۍ وٕنکیٚس وٕچھان چھِو، رموز حظ، یِم زن چھِ آسان علامژٕ یتھ ونان چھِو تُہۍ، یہِ حظ گوٚو طے، وقف مطلق، یہِ حظ گوٚو جیم، وقف جائز، یہِ حظ گوٚو میم، وقف لازم، وغیرہ وغیرہ۔ یِم کٔمۍ چھِ کٔرمٕتۍ قٲیِم؟ حضرت مفتی تقی صٲب دامت برکاتہم چھِ فرماوان کہِ صحیح تہٕ مستند کتھ چھنہٕ میلنٕے کہِ یِم سٲری رموز اوقاف چھِ یِمن ونان، رموز اوقاف۔ رموز چھِ ونان رمزُنُک جمع، رمز چھُ اتھ واحد، بمعنی اشارٕ۔ اور اوقاف چھُ وقفُک جمع، وقف معنی ٹھہراو۔ حضرت مفتی تقی صٲب چھِ فرماوان کہ کوئی بات اس کے سلسلے میں صحیح روایت میں معلوم ہی نہیں پڑتی ہے کہ یہِ کمہِ موٗجوٗب، یہِ حظ یہِ کٔمۍ کوٚر، امیُک موجد کُس چھُ، امیُک فاؤنڈر کُس چھُ، امیُک نشاندہی کرن وول کُس چھُ۔ البتہ ییٚمہِ موٗجوٗب، کمہِ موٗجوٗب آو یہِ کرنہٕ، وہ تو صاف پتہ لگتا ہی ہے، سُہ چھُ عرب وٲلۍ پانے ونان پننٮ۪ن کتابن منٛز۔ دوٚپُکھ، رموز اوقافن ہُنٛد مقصد ہسا چھُ یہِ کہِ اکھ غٲر عربی دان، مےٚ ووٚن نا وۄنۍ عجمی لُکھ، یِم نہٕ عربی سمجھن کینٛہہ، لیکن عجمی ووٚن نہٕ مےٚ امہِ موٗجوٗب کینٛہہ، ہو سکتا ہے عجمی منٛز بنہِ کانٛہہ سُہ یُس زن عربی سمجھان آسہِ، تہِ ونو أسۍ غیر عربی دان، جو عربی نہیں سمجھتا۔ ییٚلہِ تٔمِس ونو قرآن پاکٕچ تلاوت کرو، سُہ کرِ شوق و ذوقس منٛز، کیازِ کہِ اللہ عز و جل سُنٛد کلام چھُ، محمد رسول اللہ صلی اللہ علیہ وسلم کی تعلیمات ہے۔ ییٚمہِ ساتہٕ اگر تلاوت لگہِ کرُن، امیُک صحیح مقام، صحیح جاے، کتہِ چھُ وقف کرنٕچ، کتہِ چھُس پھٕٹراوٕ بہٕ شاہ، کتہِ چھُس تراوٕ بہٕ آیت، کتہِ چھُس تُلہٕ بہٕ۔ اکھ غیر عربی دان ہیٚکہِ نہٕ یہِ پننہِ دٮ۪ماغ سۭتۍ سمجھِتھ۔ اگر عربی دان آسہِ، وہ سمجھ سکتا ہے بہٕ کتہِ چھَس کرٕ جملہٕ ختم، کتہِ چھَس کرٕ نہٕ جملہٕ ختم کینٛہہ۔ لیکن چونکہ یُس زن غیر عربی دان اوس، أمِس ٲس واریاہ دِقت اتھ سلسلس منٛز یِوان، تِمو کٔر کٲم، امہِ خٲطرٕ کٔر یہِ رموز اوقافن۔ کیٛاہ؟ تاکہِ أمِس غیر عربی دانس تہِ گژھِ بڑٕ آسٲنی سان شاہ پھُٹراوُن آسان اور قرآن پاکُک معنی تہِ گژھِ نہٕ خراب کینٛہہ۔ کیٛازِ کہِ بعض دفعہ اگر کُنہِ جایہِ وقف کرو اور برونٛہہ کُن اوس تمیُک جملہٕ وُنہِ باقٕے، اگر أمۍ وقف کوٚر اور تمیُک تعلق اوس برونٛہہ کُن، تہٕ ہو سکتا ہے معنس منٛز گژھِ خرابی۔ امیُک اکھ آسان مثال چھُ یِوان دِنہٕ، قرآن پاک اوس ونان، ٹھہر جا، یہ مت ٹھہر پڑھ۔ أمۍ کوٚر گڑبت، أمۍ پوٚر مت، مثال حظ چھِ امِچ یِوان، ٹھہر مت پڑھ یا مت ٹھہر پڑھ، کیٛاہ تام مثال چھِ یِوان اتھ کلوز، وقفِ لازم موٗجوٗب۔ تتہِ چھُ خلط ملط یِوان بحث گژھان کہِ اگر یِتھ کٔنۍ ونو، تیٚلہِ ہیٚکہِ گٔژھِتھ واریاہ معنہس منٛز خرٲبی۔ اس لیے آے اوقاف رموز کرنہٕ بیان۔ اتھ سلسلس منٛز چھُنہٕ مےٚ وننُے کُس وقف کمہِ خٲطرٕ چھُ، وہ قرآن پاک میں لکھے ہوئے ہوتے ہیں، لہذا یہِ اوس اہم۔ ییٚتہِ حظ گوٚو ژوٗرِم پڑاو اَسہِ مرحلہٕ مکمل۔ پوٗنٛژِم پڑاو چھُنہٕ کانٛہہ زیادٕ کینٛہہ، بس کیٛاہ، یِمو لیٚچھِ کٲنٛسہِ اٹھو مت بیٹھو، ٹھیٖک، اٹھو مت بیٹھو گژھِ تیٚلہِ۔ تہٕ باقٕے ٲخری مرحلہٕ چھُ قرآن پاکٕچ طباعت۔ قرآن پاکٕچ طباعت، ساروی کھۄتہٕ گۄڈٕنیتھ آو قرآن پاک کرنہٕ کٲم، یِم ٲسۍ لیکھان۔ کَمہِ سۭتۍ؟ اَتھٕ سۭتۍ۔ لیکن خیر، یہِ کرو وۄنۍ پگہٕے کتھ عرض، کیازِ کہِ یہِ سپدِ نہٕ کینٛہہ۔ دِیِو اجازت، پٲنٛژِم مرحلہٕ چھُ بس ژورن کتھن پٮ۪ٹھ مشتمل، زیادٕ نہٕ کینٛہہ۔ البتہ ناو چھِ کینٛہہ ضروٗری ہیٚنۍ، کمو کِتھ کٔنۍ گوٚو قرآن پاکُک نسخہٕ بشکلے کتھ پریس چہِ شکلہِ منٛز۔ دِیِو اجازت۔